السلام علیکم ڈِیَر فرٛٮ۪نٛڈٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز آسہِ آمٕژ اَسہِ نۄم کۄکرَن ہٕنٛز نۄم زنٛگ، یِم کٔرۍ اَسہِ صاف گۄڈٕنٮ۪تھ گرم آبہٕ سۭتۍ۔ یِمَن چھِ پٮ۪وان پٮ۪ٹھٕ یہِ تُلُن یہِ دٮ۪ل، وۄنۍ ژَٹوکھ أسۍ یِم، کَروکھ أسۍ کَٹ۔ یِم نَم چھِ پٮ۪وان اَتھ ژَٹٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتنَس ژٔٹۍ اَسہِ یِم۔ وۄنۍ چھَلوکھ أسۍ یِم، کَروکھ صاف۔ ییٚتنَس لَگوو اَسہِ تیٖل، تیٖل گوٚو گرم، یہِ کَروکھ أسۍ أتھۍ منٛز فرٛاے۔ نُنہٕ چمچہٕ اکھ کَرو أسۍ اَتھ منٛز ایڈ۔ بیٚیہِ ترٛاووس کینٛہہ مصالہٕ۔ تُہۍ ہیٚکِو پنٛنہِ ٹیسٹ حِساب مصالہٕ ترٛٲوِتھ۔ اَسہِ چھُنہٕ بَنان مصالہٕ کھیوٚن زیادٕ کینٛہہ۔ أسۍ ترٛاوو اَتھ منٛز گَنٛڈٕ اَکھ ژٔٹِتھ۔ یہِ تہِ کَرو أسۍ أتھۍ سۭتۍ مِکٕس۔ کَرو أسۍ اَتھ کَوَر بنٛد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَکہِ سایڈٕ گٔے یِم فرٛاے، کَروکھ أسۍ یِم بیٚکہِ سایڈٕ تہِ اَصٕل پٲٹھۍ۔ لیٚدرِ چمچہٕ اَکھ کَروس ایڈ۔ مرژٕوانٛگَن چمچہٕ ڈۄڈ کَروس ایڈ۔ بیٚیہِ ترٛاووس نُنہٕ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاووس کَمٕے تھوڑا آب، تاکہِ یہِ مصالہٕ دَزِ نہٕ کینٛہہ۔ کَرو أسۍ یہِ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ مصالہٕ جُروو اَسہِ أتھۍ سۭتۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ ٹماٹر پیوٗری تھوڑا مِکٕس کٔرِتھ، اَکھ زٕ چمچہٕ۔ یہِ تہِ کَرو أسۍ مِکٕس اَصٕل پٲٹھۍ۔ تھاوو بیٚیہِ أسۍ یہِ کَوَر کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی گٔے ریڈی۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ تُہۍ ہیٚکِو یہِ ژۄچَن سۭتۍ تہِ کھٮ۪تھ ییٚتنَس، کُنہِ تہِ سۭتۍ ہیٚکِو تُہۍ یہِ ٹیسٹ کٔرِتھ۔ یہِ ریسِپی کٔرۍزیو تُہۍ ضروٗر ٹرٛاے۔ یہِ چھِ واریاہ زیادٕ جوڑَن ہٕنٛدِ خٲطرٕ طاقتی۔ اگر تۄہہِ سون ویٖڈیو آسیو پَسنٛد آمُت، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینٛڈ۔ اللہ حافظ۔